معجزٕ چھُ، یُس سامان چھُ، یہِ چھُ آز تہِ، یہِ اوس راتھ تہِ، یہِ آسہِ پگاہ تہِ۔ یہِ چھُ سامان۔ کاہ وۄٹھ، یِم تۄہہِ دٔپِو، کاہ وۄٹہِ ورٲے، کاہ وۄٹھ چھِ قیامتس تام۔ مےٚ تہِ چھےٚ کاہ وۄٹھ، ژےٚ تہِ چھےٚ کاہ وۄٹھ۔ یہِ کاہ وۄٹھ روزِ۔ اللہ تعالیٰ دپان، ییٚلہِ میٲنۍ ٹٲٹھۍ چھِ، تِمن چھُس بہٕ دِوان سامان اتھ سماجس منٛز پکنہٕ خٲطرٕ۔ ژےٚ کِتھ پٲٹھۍ تری اصل تہٕ خراب فکرِ، دوست تہٕ دشمن فکرِ، ایماندار تہٕ بے ایمان فکرِ؟ مگر قرآن یُس کاہ وۄٹھ چھُ، یُس معجزٕ چھُ، یہِ چھُ بوٚڑ بارٕ سامان رسوٗلِ خۄدایَس، یُس نہٕ یوٗت سامان کٲنٛسہِ آو دِنہٕ۔ یہِ چھُ سامان، یہِ بوٗزِو تُہۍ أزۍ گۄڈٕنِچ لَٹہِ۔ یہِ چھُ معجزٕ سٲنِس رسوٗلِ خۄدایَس۔ کُس معجزٕ چھُس یَتھ سماجَس منٛز قیامتَس تام؟ ژےٚ ہسا دِیی یہِ کاہ وۄٹھ ہٲیِتھ، کُس چھُ چون تہٕ کُس چھُنہٕ چون، کُس چھُ اصل تہٕ کُس چھُ خراب، کُس چھُ جعل ساز تہٕ کُس چھُ ایماندار۔ السلام علیکم۔ موضوع چھُ واریاہ طویل وقتہٕ پٮ۪ٹھٕ، تہٕ اوترٕ تہِ کٔر اَسہِ پَتہٕ أکِس لفظَس، اَمہِ آیہِ کریٖم کِس سبقُک لفظِ قرآن۔ اَمہِ برٛونٛہہ تہِ ٲس بیٚیِس جُمعہَس پٮ۪ٹھ تہِ کٔرمٕژ أتھۍ لفظَس، تہٕ آز کَرو بیٚیہِ أتھۍ لفظَس پٮ۪ٹھ کَتھ، لفظِ قرآن۔ تہٕ اوترٕ کَریو اَسہِ اختتام کہِ یُس یہِ قرآنِ مجیٖد چھُ، یہِ چھُ خۄداے سُنٛد کلام، ییٚمِس صفت چھُ رب العالمین، تمام کائناتُک رب۔ تہٕ پتہٕ ووٚن اَسہِ، یُس وۄنۍ یہِ کلام چھُ، تہٕ یہِ تہِ چھُ عالمیتُک اثر تھاوان، تہٕ یہِ دٔپِتھ کہِ اللہ تعالیٰ وَنان، یُس یہِ فرقان چھُ، یہِ تہِ ہسا چھُ عالمہٕ خٲطرٕ، الفرقان للعالمین۔ پتہٕ ییٚمِس پٮ۪ٹھ یہِ ڈٲلۍ نٲزِل گٔے بذاتِ رسوٗلِ خۄدا، تُہُنٛد صفت چھُ رحمتاً للعالمین۔ عالمین لفظ آو ترٛٮ۪نوَے جایَن۔ یِم چھِ ترٛٮ۪نوَے لفظ قرآنکی، الحمدللہ رب العالمین تہِ، والفرقان للعالمین تہِ، تہٕ رحمتاً للعالمین۔ گوٚو، یہِ کَتھ چھِ اَسہِ وارٕ تارٕنۍ فِکرِ، قرآنِ مجیٖدَس کوٗتاہ بجر چھُ، قرآنِ مجیٖد کیٛاہ چھُ سانہِ خٲطرٕ، قرآنِ مجیٖد کَتھ کَتھ چھُ ضروٗرت، تہٕ قرآنِ مجیٖدَس ما چھِ کانٛہہ بٔٹھۍ بیر، یعنی تناو، کانٛہہ ہیٚکہِ، یہِ ہسا چھُ میونُے یوت قرآنِ مجیٖد، سانہِ مذہبکُے یوت قرآنِ مجیٖد۔ عالمیٖنَن ژٔٹ سُہ کَتھ۔ یِتھ پٲٹھۍ کانٛہہ تہِ ہیٚکہِ نہٕ دعویٰ کٔرِتھ، خۄدا چھُ سونُے یوت۔ کانٛہہ وَنہِ خۄدا چھُ سونُے یوت، یا خۄدایَن ہسا کوٚر اَکُے قوم پٲدٕ، یا خۄداے ہسا چھُ رزاق أکسٕے قومَس۔ نہ، یہِ کُس ہیٚکہِ ؤنِتھ؟ اَمی آیہِ ہیٚکہِ نہٕ، ییٚلہِ نہٕ خۄداے سٕنٛدِس ذاتَس کانٛہہ منسوٗب کَرِ کُنہِ قومَس سۭتۍ، کُنہِ خطس سۭتۍ یا کُنہِ مذہبَس سۭتۍ، تِتھَے پٲٹھۍ چھُنہٕ اَسہِ قرآنِ مجیٖد کَرُن منسوٗب کُنہِ قومَس سۭتۍ، یہِ چھُ سارنٕے قومَن ہُنٛد۔ کیٛازِ اگر اَتھ کُنہِ خاص قومَس سۭتۍ منسوٗب کَرو، یہِ ہسا چھُ میون، چون چھُنہٕ کِہیٖنۍ، یہِ چھُ چونُے، میون چھُنہٕ کِہیٖنۍ، تیٚلہِ نیرِ اَتھ کلامَس منٛز نۄقُص۔ گوٚو، یہِ چھُ، اگر یہِ چون چھُ، میانہِ خٲطرٕ چھُنہٕ تیٚلہِ اَتھ منٛز کِہیٖنۍ، میانہِ خٲطرٕ چھُنہٕ یہِ میٲنۍ حاجات تیٚلہِ برابر کران۔ ییٚلہِ نہٕ میانہِ خٲطرٕ یہِ کِہیٖنۍ چھُ، یِہوٚے گوٚو نۄقُص۔ مگر ییٚلہِ یہِ نۄقُص اَتھ کلامَس نیرِ، یہِ نۄقُص چھُ تیٚلہِ خۄدایَس، کیٛازِ یہِ چھُ خۄداے سُنٛد کلام۔ سٲنِس کلامَس نیرِ نۄقُص، سُہ ہیٚکہِ اَپُز تہِ ٲسِتھ، سُہ ہیٚکہِ کم تہِ ٲسِتھ، سُہ ہیٚکہِ زیادٕ تہِ ٲسِتھ، تَتھ ہیٚکَن نہٕ الفاظ تہِ معیٲری ٲسِتھ، مگر ییٚلہِ خۄداے سُنٛد کلام، اَتھ منٛز اگر أسۍ دَپو، یہِ کلام نسا چھُنہٕ، یہِ کلام اللہ نسا چھُنہٕ سارنٕے ہِنٛدِ خٲطرٕ، یہِ ہسا چھُ اَڑٮ۪نٕے ہِنٛدِ خٲطرٕ۔ تِم أڑۍ کرن دعویٰ، اما سٲنۍ دٔلیٖل کیٛازِ چھَنہٕ اَتھ منٛز؟ سون وَتہٕ ہاوُکھ کیٛازِ چھُنہٕ یہِ؟ ییٚلہِ یورٕ دَپٮ۪س یہِ نہ تُہنٛدِ خٲطرٕ چھُنہٕ، تیٚلہِ نیرِ قرآنِ مجیٖد کٮ۪ن آیاتن نۄقُص اکھ، اکھ کمی اکھ۔ سُہ نسا چھُنہٕ تیٚلہِ سارنٕے ہِنٛدۍ حاجات پوٗرٕ کران۔ سُہ نسا چھُنہٕ تیٚلہِ سارنٕے وَتہٕ ہاوُکھ کینٛہہ۔ ییٚلہِ اَتھ یہِ نۄقُص نیرِ، أڑسٕے ہایہِ یہِ وَتھ، أڑسٕے بَنہِ یہِ شفا، أڑسٕے بَنہِ یہِ، یہِ ہسا یہِ رحمت، تیٚلہِ نیرِ نا اَتھ نۄقُص۔ گوٚو، پوٗرٕ رحمت چھَنہٕ تیٚلہِ خۄداے دِنہٕ نجات کینٛہہ۔ یہِ نۄقُص ییٚلہِ قرآنِ مجیٖدَس نیرِ، یِہوٚے گوٚو نۄقُص خۄداے سٕنٛدِس ذاتَس۔ پتہٕ ییٚمِس پٮ۪ٹھ یہِ نٲزِل گوٚو، ییٚمِس یہِ اپناوُن چھِ، یُس پتہٕ درٛاو، پتہٕ ییٚمہِ سٕنٛدِ دہنہِ مُبارکہٕ منٛز درٛاو، تٔمِس تہِ چھُ صفت رحمتاً لِل، تٔمِس تہِ چھُ اپناوُن یہِ، وَنُن یہِ سارنٕے۔ خبر؟ تہٕ اوترٕ کریو اَسہِ اختتام اَتھ پٮ۪ٹھ کہِ یہِ قرآنِ مجیٖد یُس چھُ، یہِ چھُ از طرفِ حضرتِ رب العالمین۔ آو عالمین ییٚتٮ۪تھ تہِ، ییٚتٮ۪تھ تہِ تہٕ ییٚتٮ۪تھ تہِ۔ یہِ چھُ رۄب، یہِ چھُ قرآن تہٕ یہِ چھُ حضرت رحمت۔ گوٚو، رۄب چھُ تمامن ہٕنٛدِ خٲطرٕ، اُہُنٛد کلام تہِ چھُ تمامن ہٕنٛدِ خٲطرٕ، تہٕ ییٚمۍ یہِ اپنوو، ییٚمِس پٮ۪ٹھ یہِ نٲزِل گوٚو، تُہُنٛد صفت تہِ چھُ یہِ۔ ترٛٮ۪نوَے لفظ چھِ قرآنِ مجیٖد۔ تہٕ لہذا گژھِ، یُس بہٕ بار بار وَنان چھُس، اَسہِ گژھِ یہِ نظریہ گژھُن ختم کہِ قرآنَس چھُ نۄقُص، یا قرآن چھُ میانہِ یوت خٲطرٕ، یا بیٚیِس دَپہٕ بہٕ، ژےٚ کیٛاہ حق چھُے قرآنِ مجیدَس سۭتۍ؟ یِم نظریہ گژھن ختم گژھٕنۍ۔ سون نظریہ گژھِ سٮ۪ٹھاہ دوٗر آسُن، سٮ۪ٹھاہ وسیع آسُن، سٮ۪ٹھاہ، یہِ ہسا یہِ، ہیوٚر آسُن، سٮ۪ٹھاہ وُسعت وول آسُن کہِ أسۍ دَپو اَتھ قرآنِ مجیدَس، نہ سا میونُے یوت چھُنہٕ، میانہِ خٲطرٕ چھَنہٕ یَتھ منٛز وَتھ، یہِ ہسا چھِ چانہِ خٲطرٕ تہِ وَتھ۔ شرط چھُ وۄنۍ ژٕ کوٗتاہ مانَکھ، بہٕ کوٗتاہ مانہٕ، پَتہٕ کَس آسہِ ہیٚرِ فضلہِ الٰہی، تَتھ چھُ محتاج۔ یہِ ما گٔے گوٚب یہِ کَتھ وۄنۍ کہِ اَسہِ ووت، أسۍ چھا یی وَنان یہِ چھُ قرآنِ مجیٖد سون مُسلمانَن ہُنٛد؟ تیٚلہِ گوٚژھ آسُن یہِ الفرقان للمسلمین۔ خۄدایَس تہِ گوٚژھ آسُن تیٚلہِ بیٚیہِ کینٛہہ ناو، رحمت کِس آگَس تہِ۔ گوٚو، أسۍ چھِ ختم گٔمٕتۍ اَمہِ حسدٕ سۭتۍ۔ اَتھ چھِ وَنان مذہبی تعصب، یعنی مذہبی ضد۔ یُس یہِ مذہبی ضد ییٖتِس کالَس یہِ دٮ۪ماغَس منٛز چھُ اَسہِ، دِلَس منٛز چھُ، تیٖتِس کالَس واتو نہٕ أسۍ کُن۔ ضد چھُیی نہٕ کُنہِ جایہِ مُجرا۔ ضد، ییٚلہِ وۄنۍ مذہبی ضد آسہِ، أسۍ وَنان ضد، ضد لفظٕے چھُ باسان خبر کیٛاہ۔ ییٚلہِ یہِ مذہبی ضد آسہِ تہٕ ایٖمانَس تہٕ اَتھ چھَنہٕ کٲمٕے۔ دِلَس منٛز ایٖمانٕے قبر، سُہ چھُ شوٚد، ایٖمان چھُ شوٚد، صاف، اَتھ چھُنہٕ کانٛہہ تہِ مِلاوَٹھ۔ تہٕ خۄدایَس منٛگو، اَسہِ دِیِو، اَسہِ دِ پاک پروردگارا وسیع نظریہ۔ خاص کر تِمن یِم زَن علماء چھِ۔ ییٚلہِ علماہن بَنہِ وسیع نظر، رعیتس تہِ بَنہِ۔ ییٚلہِ زانن والٮ۪ن گژھِ سیٖنہٕ کُشادٕ، اَسہِ گۄناہ گارن تہِ بَنہِ۔ ییٚلہِ وۄستادن آسن، وۄستاد سٲنۍ آسن، خواہ دارالعلومن منٛز، خواہ گورنمنٹ سکوٗلن منٛز یا پرایویٹ سکوٗلن منٛز یا یِمن درسگاہن منٛز، ییٚلہِ تِم آسن وسیع النظر تھاوان، وسیع القلب تھاوان، وسیع سونچ تھاوان، وسیع فکر تھاوان، نتیٖجہٕ نیرِ تَمہِ کُے اثر اَژِ طٲلبہِ علمن پٮ۪ٹھ، بچن پٮ۪ٹھ۔ تہٕ ییٚلہِ علماء یِم زَن ممبرِ شریٖفن پٮ۪ٹھ چھِ کھسان، ییٚلہِ تِم آسن وسیع النظر، رعیت یِم زَن برونٛہہ کنہِ چھِ، تِم تہِ گژھن۔ اگر یِمے ٲسۍ تنگ، یِم ممبرن پٮ۪ٹھ کھسان چھِ، مےٚ ہی نالایق، اگر أسی ٲسۍ تنگ، درسگاہُک وۄستادٕے اوس تنگ نظریہ، سکوٗلُک وۄستادٕے اوس تنگ نظریہ، تیٚلہِ مٲنۍتو ہُمن یِم زَن برونٛہہ کنہِ چھِ آسان، تِم تہِ بنن تنگ۔ کیازِ تِم چھِ رٹنہِ گٔمٕتۍ اتھ درسگاہس منٛز، اتھ مسجدِ منٛز تہِ یہِ ہُہ ونہِ۔ گوٚو تِم چھِ یِتھ پٲٹھۍ أسۍ دیگہِ منٛز رٹان چھِ، سۄ چھِ دیگ اکھ آسان اتہِ۔ وۄستاد چھُ بحیثیتِ نعمتٕچ دیگ۔ یِتھے پٲٹھۍ چھُ مولوی تہِ، ییٚلہِ امہِ دیگہِ منٛز، امہِ انسٲنی وجوٗد چہِ دیگہِ منٛز یہِ درٛاو، تی چھُ ہُمن رٹُن۔ تہٕ لہذا کوٗتاہ ضروٗری چھِ یِم زانن وٲلۍ آسن، کُنہِ تہِ شعبس سۭتۍ آسن وابستہٕ، ییٚتٮ۪ن تِمن 10 ماتحت آسن، 10 انڈر آسن، ییٚتٮ۪ن تِہنٛدِ کتھِ اثر آسہِ، تِمن چھِ زیادٕ پہم ذمہٕ دٲری، تِم کرن زیادٕ کُشادٕ پنُن دٮ۪ماغ، وسیع القلب کرن کوٗشش۔ تہٕ منٛگن خۄدایس، رب اشرح لی۔ یِہوٚے چھُ اثر، رب اشرح لی، مےٚ کر سیٖنہٕ کُشادٕ۔ اَسہِ چھُ سیٖنہٕ یُس کُشادٕ، الم نشرح، یہِ چھُ اَسہِ اَکے اینگلہٕ سیٖنہٕ کوٚرُکھ کُشادٕ، یَتھ کوٚرُکھ آپریشن، یَتھ کوٚرُکھ یِتھ پٲٹھۍ۔ یہِ چھُ واریاہ احاطہٕ کران بٔڑ۔ اَتی وَسے کَتھ۔ وُنہِ تہِ وٲتۍ نہٕ أسۍ توٚتَتھ، یہِ سیٖنہٕ کُشادٕ کیٛاہ چھُ، معنی کیٛاہ، اَمیُک فلسفہٕ کیٛاہ چھُ۔ تہٕ بہرحال، أسۍ ٲسۍ عرض کران یہِ تُہنٛدِس خدمتس اندر کہِ اللہ تعالیٰ چھُ رب العالمین، اُہُنٛد قرآن تہِ چھُ تمام کائنات خٲطرٕ تہٕ اُہُنٛد رحمتن للعالمین چھُ۔ تہٕ پتہٕ چھُ منٛگُن دعا، خدایا، یِتھ پٲٹھۍ یہِ کائنات خٲطرٕ چھُکھ ژٕ، میون تہِ بن۔ یِتھ پٲٹھۍ قرآنِ مجیٖد چھُ سارنٕے خٲطرٕ، مےٚ تہِ کٔرِن رحم۔ یِتھ پٲٹھۍ نبی چھُ سارنٕے خٲطرٕ، مےٚ تہِ دِیِن پنٕنۍ رحم۔ چھا؟ تتہِ گژھِ نہٕ نہ خۄداے سٕنٛدِس رحمتس کم، اگر سارنٕے دِیہِ، نہ قرآنٕچ اہمیت کم، نہ نبی سٕنٛز اہمیت۔ اَسہِ چھُ تنگ نظری، اگر ہُمن تہِ دیُتُن، مےٚ کیُتھ پوشاک؟ اگر ہُمن تہِ یہِ اوس تہٕ مےٚ کیُتھ چھا؟ یہِ چھُ اَسہِ تنگ نظری، یہِ چھُ اَسہِ خۄدا دِنۍ نجات کمی سٲنِس سونچس تہٕ سٲنِس فِکرِ۔ سٲنۍ فِکر بٔنِن اعلیٰ، سون سونچ بٔنِن اعلیٰ، سون دِل گٔژھِن کُشادٕ بپاسہِ رسوٗلِ۔ اَمہِ پتہٕ چھُ وۄنۍ اہم کتھ، یُس یہِ فرقان چھُ، یہِ چھُ لفظ معنی تھاوان، نہ یہِ وزن تھاوان قرآنس۔ قرآن، فرقان۔ لفظ چھُ نہ یہِ وزن، اتھ چھِ ونان وزن تہِ ترِ نہٕ سارنٕے فِکرِ کینٛہہ، وزن ترِ، أکہِ ہُمِس آو اَسہِ سمجھ، یہِ ہسا یہِ شبیر صٲبس وزن کیٛاہ گوٚو؟ گوٚو یتھ لفظس قرآن، فرقان، اتہِ چھُ اکُے وزن، معنی چھِس الگ الگ۔ قرآنُک معنی بوٗزوٕ تۄہہِ اوترٕ تہِ تہٕ امہِ اوترٕ تہِ۔ آز کرو أتھۍ لفظِ فرقانس پٮ۪ٹھ کتھ۔ لفظِ فرقان۔ فرقان تہِ چھُ قرآنِ مجیدٕے، چھُنہ؟ أسۍ چھِ ونان فرقانِ شریف، سیوٚد چھُ ونان فرقانِ شریف یا فرقان ہسا گوٚو نٲزِل۔ یہِ چھُ اَسہِ بوٗزمُت۔ آز کرو أتھۍ فرقانس پٮ۪ٹھ، یہِ کیٛاہ دٔلیٖل چھِ، یہِ کیٛاہ چھُ؟ اگر قرآن ووٚنُن، تہِ تہِ ووٚنُکھ، وۄنۍ کَتھ اوسُے فرقان وَنُن؟ فرقانَس تہِ ؤنۍ زِ ہے قرآنٕے، ہُتھ تہِ ؤنۍ زِ ہے۔ کِتاب چھےٚ، فرقان چھُ، قرآنِ مجیٖد چھُ، الگ الگ چھِ اَتھ پَنٕنۍ پَنٕنۍ۔ پوٚتُس چھُ یِوان سٲرٕے، یہِ ہسا چھُ خۄداے سُنٛد نٲزِل گوٚمُت، مگر معنی چھُ الگ الگ۔ یِتھ پٲٹھۍ تۄہہِ قرآنَس بوٗزوٕ، اَتھ کِتھ پٲٹھۍ ووٚنُکھ پَتہٕ تیٚلہِ قرآن؟ یہِ ہسا چھُ یِوان پَرنہٕ پرٛٮ۪تھ ساتہٕ، ہر وِزِ، ہر لمحس پٮ۪ٹھ، آسمانن زٔمیٖنن اندر تہِ، جِنن ہٕنٛدِ ذٔریعہٕ تہِ، ملک تہِ پران، أسۍ تہِ پران، سٲری پران چھِ یہِ۔ توے پیوٚو اتھ ناو سُہ کلام یُس خۄداے سٕنٛدِ طرفہٕ یتھ کِتاب پیوٚو اتھ ناو۔ تہٕ یہِ تہِ چھُ اسہِ پتہ کہِ یِم زن دُنیاہس منٛز چیٖز چھِ، خاص سُہ جِنسہٕ رٔنٛگۍ چھِ یا سُہ نقدٕ رٔنٛگۍ چھُ یا کُنہِ تہِ ذٔریعہٕ چھُ، یِمن چھُ کھوٚٹ تہِ تہٕ یہِ ہسا یہِ اصل چیٖز۔ کھوٚٹ تہِ تہٕ اصل تہِ، یعنی اصل چیٖز تہِ چھُ، خراب چیٖز تہِ چھُ۔ چھا؟ یعنی سُہ چھُنہٕ کانٛہہ چیٖز۔ سُہ بیول نِمو، اصل بیول تہِ آسہِ، خراب بیول تہِ آسہِ۔ سُہ پلو نِمو، سُہ دۄد نِمو، سُہ دوا نِمو، یعنی کانٛہہ تہِ چیٖز أسۍ نِمو، زٕ چھِ اتھ زٕ سایڈ، خراب تہٕ اصل۔ وۄنۍ چھُ کانٛہہ زیادٕ خراب، کانٛہہ چھُ زیادٕ اصل، مگر چھِ دۄنوَے چیٖز چھِ۔ کٲنٛسہِ منٛز چھِ 99% خرٲبی، کٲنٛسہِ منٛز چھِ 1%۔ کانٛہہ چھُ سورُے ٹھیٖک، کانٛہہ چھُ کمٕے پہم ٹھیٖک، کانٛہہ چھُ زیادٕ ٹھیٖک۔ گوٚو وَنو أسۍ زٕے لفظ، خراب تہٕ اصل۔ یِم ییٚتٮ۪ن تھٲیزیو وارٕ ظۄن، یہِ خراب تہٕ اصل کِتھ پٲٹھۍ ننان چھُ؟ مثلاً أسۍ کِتھ پٲٹھۍ وٕچھو کانٛہہ چیٖز، یہِ چھُ خراب تہٕ یہِ چھُ اصل؟ أچھ سٲنۍ دِن دھوکہٕ، أچھ سٲنۍ دِن دھوکہٕ۔ وۄنۍ نِمو أسۍ سۄن، یہِ چھُ اَکے رنٛگہٕ، چھُنہ زرد آسان۔ مےٚ ہیوٗ ہیٚکہِ نہٕ ؤنتھٕے اصل کُس چھُ تہٕ خراب۔ أسۍ چھِ خانٛدرٕ مجلِسَس منٛز بیٚہوان، تَتہِ چھُ روتُل آسان، تَمہِ ساتہٕ شام آسان، أکۍ ہسا چھِ گُدوٗر، أکۍ ہسا چھِ وٲج، شوٗبدار آسان چھُ۔ پَتہٕ چھُ ووچر پوچر رَٹان أسۍ۔ صُبحَس چھُنہٕ سُہ نیران مَیٲرۍ۔ مگر کالہٕ کیٛازِ روٚٹ اَسہِ کورِ مٲلۍ، کیٛازِ روٚٹ؟ مولوی تہِ اوس أتی، سٲری ٲسۍ أتی، شکل چھَنہ سۄنچی اَتھ۔ ووچر تہِ چھُس نہٕ باضٲبطہٕ۔ اگر کالہٕ وَنہِ یہِ اِنسان، یہِ کورِ مول، یہِ چھُنہٕ اَصٕل، اُہُنٛد گژھِ نہٕ ٹھیٖک وَنُن۔ أمِس دَپَس، ژٕ چھُکھا سۄنُر کینٛہہ؟ ژٕ چھُکھا، ژےٚ کِتھ پٲٹھۍ ووٚنُتھ؟ أمِس کَرَن نا بے عزتی۔ ییٚلہِ أمۍ ووچر وُچھ، ووچر سۭتۍ چھِ پَتہٕ تالہِ پٮ۪ٹھ، ہے، اَصٕل ووچر، ناو تہِ چھُ ووچر۔ یہِ گوٚو یہِ سۄن۔ یِتھَے پٲٹھۍ نِمو أسۍ دۄد۔ دۄد چھِ کٕنان سٲری، گَرٕ وول تہِ چھُ کٕنان دۄد، گوٗرۍ تہِ چھِ کٕنان دۄد۔ یہِ دۄنوَے چیٖز چھِ سٲنِس سماجَس منٛز۔ دۄد کٕنُن تہٕ ہیوٚن، سۄن کٕنُن تہٕ ہیوٚن، دۄنوَے چھِ سٲنۍ ضروٗرت۔ أزکِس زمانَس منٛز چھِ رۄپٕچ کَتھ وۄنۍ مۄکلِمٕژ، آز چھُ سۄن، گَرٕ پَتہٕ گَرٕ سۄن۔ پاس گژھِ کانٛہہ، أمِس تہِ چھُ سۄنہٕ وَسہٕ یِوان نِنہٕ۔ خانٛدرَس منٛز گوٚو أسۍ۔ تہٕ دۄد چھُے، دۄد چھُ سفید رنٛگ سٲرسٕے۔ چھا؟ اگر پوڈر اَنو، سُہ تہِ چھُ ہیوٗ، سُہ تہِ چھُ باسان دۄد۔ یہِ کِتھ پٲٹھۍ چھِ أسۍ وٕچھان، یہِ دۄد چھا صحیح کِنہٕ ہُہ دۄد چھُ صحیح؟ اَمہِ خٲطرٕ چھُ گوٗرِس میٖٹر۔ پَنٕنۍ پٲٹھۍ سُہ چھُ میٛانہِ دۄدٕ پایہِ تہِ ترٛاوان میٖٹر، چانہِ تہِ۔ تٔمِس چھُ نَنان، ییٚمۍ کوٗتاہ چھُ آب ترٛوومُت، ہُمۍ سُنٛد چھا صحیح، ییٚمۍ سُنٛد، یا کوٗتاہ چھُنَس آب تہِ چھُ ہاوان سُہ، کِلوَس منٛز کوٗتاہ آب چھُ۔ کٲنٛسہِ چھُ اَکھ چھٹان ترٛوومُت، سُہ ہایہِ تِژٕے ہِن۔ کٲنٛسہِ چھُ ترٛےٚ حِصہٕ ترٛٲومٕتۍ، سُہ ہایہِ تِژٕے ہِن۔ گوٚو، اَمہِ خٲطرٕ چھُ اَکھ میٖٹر۔ چشمہٕ گژھن اَتٮ۪ن، چشمہٕ تہِ ہٮ۪کن ؤنِتھ، کیٛازِ چشمہٕ وٲلِس تہِ تَرِ فِکرِ، یا چھُ توٚن آب، یا چایہِ نا گوٚو نہٕ، یا مَزٕ نا چھُس نہٕ، یِتھ پٲٹھۍ تہِ تَرِ فِکرِ۔ مگر کہوَچہِ سۭتۍ، اَمہِ میٖٹر لاگنہٕ سۭتۍ نَنیو دۄد تہٕ پوٗنۍ الگ۔ تَوَے چھِ أسۍ وَنان، دۄد الگ تہٕ پوٗنۍ الگ، آب الگ، چھا؟ وۄنۍ چھُ یِہوٚے سۄن۔ زٕے مثال دِمو أسۍ، زیادٕ دِمو نہٕ، کیٛازِ تیٚلہِ لَگو أسۍ ییٚتہِ سۭتۍ، سارنٕے چیٖزَن ہُنٛد دِمو۔ سۄن ییٚمہِ ساتہٕ وٕچھو، وۄنۍ اوسا یہِ اَصٕل سۄن کِنہٕ خراب سۄن، مُجادلہٕ لوٚگ، بہٕ چھُس دَپان یہِ چھُ اَصٕل، ژٕ چھُکھ دَپان یہِ چھُ خراب۔ نہ چھُ میون پوٚز، نہ چھُ چون پوٚز۔ أسۍ کِتھ پٲٹھۍ کَرو یہِ اَتھ یہِ؟ اَسہِ چھُ نیُن یہِ کہوَچ۔ شہر گژھو سۄنرِس نِش، ییٚمِس کہوٕٹ آسان چھُ۔ یہِ کہوٕٹ ہیٚکہِ نہٕ چاے کٕنن وٲلِس نِش نٔنِتھ، تٔمِس آسہِ نہٕ یہِ۔ تٔمِس کِتھ پٲٹھۍ؟ تٔمِس آسہِ یِم بانہٕ وانہٕ۔ سبزی وٲلِس نِش زن گژھٕ ہاو یہِ، وٕچھ حظ یہِ سۄن۔ نہ، اَمہِ خٲطرٕ چھُ اَمہِ کِسٕے کارس سۄنرِس نِش گژھُن۔ ژٕ وٕچھ، سُہ وَنی نہٕ ژےٚ، ژٕ کیٛازِ آکھ مےٚ نِش؟ یہِ ژٕ کیٛازِ، یہِ ہسا یہِ، سُہ وَنہِ ضروٗری، آ، یہِ چھےٚ میٛٲنۍ کٲم۔ سبزی وول کَرِ بے عزتی، دَپہِ، ژےٚ ما چھُے دٮ۪ماغ، ووٚن مےٚ کیٛاہ کَرُن اَتھ؟ مےٚ کیٛاہ، بہٕ پانہٕ سبزی ترٛاوان آب، یہِ گوٚژھ روزٕنۍ تازٕ، مےٚ کیٛاہ تَرِ ہُتھ؟ چھا؟ گوٚو دۄدُک اَصٕل تہٕ فراخ وَنہِ میٖٹر، یُس گوٗر لاگان چھُ۔ سۄنُک اَصٕل تہٕ فراخ وَنہِ سۄنُر، قدرِ زرگر، زرگر بدانت، سۄنٕچ قدر زانہِ زرگرٕے۔ تہٕ سُے ہیٚکہِ ؤنِتھ یہِ چھا، مگر سُہ تہِ ہیٚکہِ نہٕ زبٲنۍ فٲصلہٕ دِتھ کِہیٖنۍ۔ تٔمِس وَنہِ یہِ بیٚہنہٕ وول برٛونٛہہ کَنہِ، دَپٮ۪س، "ہے، ژےٚ نَے وُچھتھٕے نہٕ۔" ییٚلہِ سُہ أمۍ سۭتۍ تھی تُلہِ پننہِ حسابہٕ کاہ what, تَتھ چھِ وَنان کاہ what. کاہ وَچہِ تَل نَنہِ، یَتھ کٔژ دانہِ چھےٚ زَسُت، یَتھ کٔژ دانہِ چھِ سۄن۔ برٛونٛہہ اوس آسان روٚپھ تہٕ سۄن۔ یہِ کٔژ دانہِ روٚپھ چھُ، 18 دون چھا، 16 دون چھا، تۄہہِ یی نہٕ یہِ لۄکٹٮ۪ن یہِ سَمجھ کینٛہہ۔ مگر نَنہِ یہِ کاہ وَچہِ۔ نَنہِ چھا؟ گوٚو کاہ what یۄس چھےٚ، کاہ what چھِ ضروٗری۔ تَوَے ووٚنُکھ بُزرگو کاہ وَچہِ مُتعلِق۔ زرِ قلب و زرینی کو در عیار، زرِ قلب و زرینی کو در عیار، بے محک ہرگز ندانی اعتبار، بے محک ہرگز ندانی اعتبار۔ دپان، آے میانیو گوٚبرو، وۄستادو ووٚن، یہِ نہٕ ہٕٹ مٕٹ ژٕ سۄن ہٮ۪کھ۔ کیازِ سۄنَس ہا چھِ زٕ قٕسٕم، اکھ چھُ کھوٚٹ سۄن، بیٛاکھ چھُ اصل سۄن۔ سۄنٕچ چھےٚ کتھ، کتھ چھےٚ بدل۔ یہِ تہِ لگہِ بکار، یہِ چھُنہٕ دُنیا، یہِ اَسہِ چھُنہٕ دُنیاہَس سۭتۍ سۭتۍ۔ زرِ قلب چھُ وَنان کھوٚٹِس سۄنَس، زرِ نیٖکو چھُ وَنان اصل سۄنَس۔ قلب کاف سۭتۍ، قلب گوٚو دِل، یہِ قلب چھُ معنی تھاوان کھوٚٹ سۄن۔ بیٛاکھ قلب گوٚو ہوٗن، کیف سۭتۍ۔ زرِ قلب و زرینی کو در عیار، بے محک ہرگز ندانی اعتبار۔ اے بازرس منٛز سۄن ہٮ۪نہٕ والیا، ژےٚ چھے گرِ یِم موٚزوٗرۍ کٔرمٕتۍ، یِم رۄپہٕ، ژےٚ چھے زٔمیٖن کوٚرمُت، ژےٚ چھے بَچہِ ترٛٲومٕتۍ قٲلیٖنَس، ژٕ درٛاکھ وۄنۍ سۄن اَننہِ، مگر یہِ نہ دھوکہٕ لگی بازرَس منٛز۔ یہِ نہٕ ژٕ کھوٚٹ سۄن ہٮ۪کھ یِمَن بَچَن، یہِ ہسا یہِ کوٗتاہ طوٗفان چھُ ووٚتھمُت یِم پونٛسہٕ زینان زینان۔ ژےٚ چھُے بَتہٕ بانہٕ کُنمُت، یعنی کیٛاہ تام کُنمُت، زٔمیٖن ڈوٗر کُنمُت تہٕ درٛاکھ یہِ سۄن 8-10 لَچھَن اَننہِ۔ ژٕ دِ وارٕ نظر بازرس، وارٕ سوٗنٛچزیو دٔلیٖل کیٛاہ چھِ۔ لہذا وۄنۍ ییٚلہِ سۄنہٕ وٲلِس نِش گژھکھ، یہِ نہ ہٕٹہٕ مٕٹہٕ ہٮ۪کھ، دٔپزٮ۪س سا، مےٚ دِ کاہ what کٔرِتھ، کٔژ ڈوٗنۍ چھُ چون یہِ سۄن، تِم لیکھ اَتھ۔ اَدٕ اَن سۄن، نتہٕ لگی دھوکہٕ۔ پتہٕ ییٚلہِ دھوکہٕ لگی، پتہٕ وایَکھ گُلۍ گرِ تہِ پٮ۪نَس، بازرس منٛز تہِ پٮ۪نَس، ہُہ تہِ ییٚمہِ ساتہٕ وۄنۍ یہِ سۄن چھُس بیٚیِس دیُن۔ کاہ وَچہِ پٮ۪ٹھ ییٚتٮ۪ن نِشٲنۍ لَگہِ، ییٚتٮ۪ن نِکاح آسَن، تَتٮ۪ن کۭژاہ بے عزتی گژھٮ۪س؟ اگر تَتہِ اوس زانَن وول کانٛہہ، ییٚمہِ سۭتۍ چھُنہٕ سۄن، أمِس کۭژاہ بے عزتی گژھِ؟ بے عزتی تھاو تہٕ نۄقصان کوٗتاہ گوٚو أمِس؟ تَوَے ووٚن بُزرگو، ییٚلہِ بازر نیرَکھ، ییٚلہِ بازر نیرَکھ، وارٕ وٕچھ سا کیٛاہ چھُ ہیوٚن، مگر یہِ ژےٚ ہیوٚن چھُے، تہِ وٕچھ سا وارٕ کیُتھ چھُ۔ زرِ قلب و زرینی کو در عیار۔ سٲری زرِ قلب و زرینی کو در عیار۔ بے محک ہرگز ندانی اعتبار۔ پتہٕ ونان، اللہ تعالیٰ سٕنٛدٮ۪ن ٹاٹھٮ۪ن ہسا چھُ یہِ محک، اتھ یُس یہِ کاہ what چھُ، اتھ چھِ ونان فارسی پٲٹھۍ محک، میٖم ہاے کیٖف، بیٛاکھ گوٚو میٖم ہے کیٖف، سُہ گوٚو مُشک۔ مہک یتھ ونان، یہِ چھُ محک۔ کٲشِر پٲٹھۍ چھِس ونان کاہ what. تہٕ ییٚلہِ پتہٕ اتھ ترٛکڑِ کھالان چھِ، تتھ چھِ ونان معیار، میٖم عٲن یے الف یا رے، سٹینڈارڈ۔ یعنی یہِ کمہِ سٹینڈارڈُک سۄن چھُ، یہِ کمہِ سٹینڈارڈُک چیٖز چھُ۔ یہِ چھِ، أسۍ چھِنہ کٲشِر پٲٹھۍ تہِ ونان، یہِ کمہِ سٹینڈارڈُک چھُ۔ تہِ گوٚو اردو پٲٹھۍ، یعنی کٲشِر پٲٹھۍ، اصلی چھُ یہِ فارسی پٲٹھۍ، یعنی یہِ کمہِ معیارُک چھُ۔ اَسہِ ہسا چھِ پتہ ژٕ کمہِ معیارُک چھُکھ۔ چھُنہٕ اَسہِ پَیی أسۍ کیٛاہ چھِ وَنان۔ بُنیٲدۍ چھُ وٕچھُن، اَسہِ ہا چھِ پتہ ژےٚ کاہ what دِتھ، ژٕ کَتھ تھزرَس چھُکھ، ژٕ کَتھ معیارَس، ژٕ کَتھ پوترِس منٛز چھُکھ۔ ژےٚ آوا سمجھ؟ معیار۔ انگریزی پٲٹھۍ چھِ أتھۍ وَنان کرٛیٹیرین، CRI، کرٛیٹیرین۔ گوٚو محو کہوت۔ تہٕ وَنُن چھُ یہِ کہِ یُس یہِ کرٛیٹیٖریَن چھُ محق یعنی کہوت، یہِ چھُ پتہٕ اکھ سامان اکھ، ییٚمہِ سۭتۍ ننیو اصل تہٕ فراق۔ گوٗرِس چھِ کہوت میٖٹر، چھا؟ سۄنرِس چھِ کہوت یُس تٔمِس سُہ سامان چھُ۔ وۄنۍ چھُ سوال، وۄنۍ چھُ اَسہِ أنٛدرٕ اِنسٲنی جسمس تپھ تۭر، یِم وٕنکیٚس چھِ، پریشر چھُ ہاے یا لو، شُگر چھُ ہاے یا لو، ڈسک چھِنا یِم، یِم کَمہِ سۭتۍ مینوو؟ یہِ گژھِ وا سۄنرِس نِش؟ یہِ گژھِ وا گوٗرِس نِش؟ یہِ گژھِ وا کھارس نِش؟ اَمہِ خٲطرٕ چھُ ڈاکٹر۔ وۄنۍ چھُنہٕ کپرٕ مینُن اَسہِ، کپرٕ وٕچھُن۔ وۄنۍ چھُنہٕ سۄنہٕ دوٗر وٕچھِنۍ۔ وۄنۍ چھُ اِنسٲنی وجوٗدس منٛز مےٚ حظ چھُ لگان۔ تیٚلہِ حظ مےٚ دِ کہوٹ، مےٚ کتھ چھُ لگان؟ کیٛازِ چھُ لگان؟ ییٚلہِ سُہ مِشیٖنری کرِ، ریٖل یتھ ونان، ٹیسٹ یتھ ونان، خۄدا دِ نجات، پتہٕ چھِ بٔڑۍ ٹیسٹ تہِ أڑۍ، تِہُنٛد ناو بنہِ نہٕ ونُن، تِم چھِ مُشکِل، نہ اینڈوسکاپی کیٛاہ تام۔ سُہ چھُ ہاوان پتہٕ الگ الگ، بلڈ پریشر کٔژ پوینٹ چھُ ہیوٚر، کٔژ پوینٹ چھُ بۄن، شُگر کٔژ لیول چھےٚ، چھا؟ یہِ چھا کہوٹٕے کِنہٕ کِہیٖنۍ؟ گوٚو ییٚلہِ اِنسٲنی جسمس، سٲنِس جسمس آسہِ وٕچھُن، یہِ چھُ گژھُن ڈاکٹرس نِش، سُہ تُلہِ کنن منٛز بَرِ مِشیٖن، سُہ ہایہِ اَسہِ۔ مگر ٹیسٹ کرن وول، کہوٹ زن دِمو سۄنرِ سٕنٛز کہوٹ مےٚ اَتھِ، مےٚ تگہِ نہٕ کہوٹ اتھس منٛز رٔٹِتھ تہِ سۄن وٕچھُن کیُتھ چھُ تہٕ کیٛاہ چھُ۔ کیٛازِ یہِ گژھِ آسُن وۄستاد، ییٚمِس کہوٹ چلاوٕنۍ تگہِ۔ یہِ دہ کہوٹ تُلان تھاوان سٲری گرِ تہٕ مینان یہِ ہسا یہِ سۄن۔ یِتھے پٲٹھۍ زن دِمہٕ ہاو یہِ پریشر مِشیٖن چھانس اَتھِ یا مولویس اَتھِ دِمو، یہِ کیٛاہ پریشر؟ بوٚڑ مولوی چھُ، أمِس دَپو، ژٕ وٕچھ سا یہِ ہسا یہِ شُگر لیول ییٚمِس اِنسانس، ژٕ حظ چھُکھ مولوی، چون آسہِ پوٚز، یہِ کیٛاہ وٕچھِ؟ گوٚو تَمہِ خٲطرٕ چھُ ڈاکٹر، ییٚمِس یہِ ٹریننگ آسہِ، ییٚمِس یہِ پتہ چھُ کنن منٛز کیٛاہ آسہِ، تٔمِس کیٛاہ، بہٕ تہِ زن رٹہٕ ہا کنن منٛز۔ بہٕ تہِ چھُس واریاہ لٹہِ سونٛچان، یہِ کیٛاہ کنن منٛز گوٚو، کیٛاہ تام آسہِ تٔمِس تران فکرِ، ییٚتٮ۪ن تٔمِس ضروٗری یہِ کنن منٛز چھُ تھاوُن، ہورٕ چھُ تھاوان ہُتھ کُن نظر، پتہٕ چھُ سُہ ونان، دِوان لیکھِتھ یوٗتاہ تہِ چھُ۔ کانٛہہ ٹیسٹ چھُ آسان غلط۔ تتہِ چھُ ونان پتہٕ بیٛاکھ ٹیسٹ وول، نہ سا ژٕ گژھ فلٲنۍ جایہِ، ہُمِس چھُے نہٕ توٚگمُت ٹیسٹ کرُن کینٛہہ۔ امیُک معنی گوٚو کہِ ٹیسٹ کرن وول تہِ گژھِ آسُن، یہِ ہسا یہِ معیٲری۔ اکھ گوٚو مِشیٖن، ییٚمہِ سۭتۍ ٹیسٹ کرو، بیٛاکھ گوٚو مِشیٖن چلاوَن وول، ٹیسٹ کرن وول۔ یہِ تہِ گژھِ آسُن زٲنۍ، یہِ تہِ گژھِ آسُن زٲنۍ یاب پانہٕ، گژھِ۔ ییٚلہِ وۄنۍ اَسہِ اِنسانَس وٕچھُن چھُ، مےٚ چھُ وٕچھُن پننِس جسمَس، مےٚ وٕچھ حظ مےٚ کیٛاہ دٔلیٖل چھِ۔ سارنٕے چھِ حظ یِم دٔلیٖل؟ تَوَے چھُ وَنان ریٚتۍ دۄیہِ ریٚتۍ کٔرِو ٹیسٹ، یِم چھِ یِمَے مینٕنۍ۔ یِم چھِ یِمَے مینٕنۍ کاہ بَجہِ پٮ۪ٹھ بہٕ کَتھ لیولہِ، مےٚ کیٛاہ معیار چھُ وٕنکیٚس جسمَس، مےٚ کیٛاہ معیار چھُ وٕنکیٚس صحتَس، مےٚ کیٛاہ معیار چھُ وٕنکیٚس بٕلڈَس، ہُتھ وغٲرٕ وغٲرٕ۔ چھا؟ گوٚو آے اَسہِ دُنیٲیی چیٖز تہِ، آے اَسہِ پننہِ وجوٗدٕچ دٔلیٖل، جسمٕچ دٔلیٖل۔ آیا؟ کَتھ چھوا بوزان؟ وُنہِ وٲتۍ نہٕ أسۍ کَتھِ پٮ۪ٹھ۔ یہِ چھےٚ کَتھ، یہِ چھُنہٕ واز، یہِ چھےٚ کَتھ۔ کیٛازِ کَتھ ہٮ۪تھ آیہِ رسوٗلِ خۄدا، کَتھ ہٮ۪تھ آیہِ سٲری پیغمبر۔ تِم کوٚر نہٕ ہُم نَرِ پَرِ وایہِ نہٕ تِمو کینٛہہ، پٲرِم وٲرِم کوٚر نہٕ تِمو کینٛہہ، تِمو وۄنۍ کَتھ۔ گۄڈٕ گٔے پٲدٕ کَتھ۔ کَتھ چھے اَصلٕچ وَتھ۔ تہٕ بہرحال، وۄنۍ چھُ اَسہِ وٕچھُن بیٛاکھ چیٖز۔ ہُم آیہِ مِثال، اَسہِ چھُ ایٖمان وۄنۍ وٕچھُن۔ ایٖمان چھُنہٕ ٹھوس چیٖزٕے، جسم چھُ ٹھوس چیٖز، یہِ چھُ اَتھَس منٛز یِوان، اَتھ ترٛٲو مِشیٖن اَسہِ، اَتھ کوٚر نبضَس اَسہِ تھپھ، اَتھ وٕچھ بٕتھِس اَسہِ رنٛگ، رنٛگ بٕتھِس چھُنہ رنٛگ، ہے، ژٕ حظ چھُکھ ہوٚکھمُت، ژےٚ حظ چھُے بٕلڈ، ژےٚ حظ چھُے باسان مےٚ أچھَن غُبار، کیٛاہ تام غُبار۔ یہِ ننیو اَمہِ سۭتۍ۔ مگر ایٖمان چھُ وٕچھُن، یہِ چھُنہٕ جسمٕے۔ اگر ایٖمان تہِ وٕچھو بلڈ پریشر مِشیٖن سۭتۍ، یہِ بوز، یہِ چھا ایٖمان وٕچھو؟ یہِ وٕچھو سۄنرِ سٕنٛزِ کہوَچ سۭتۍ بیکار، یہِ وٕچھو گوٗرِ سٕنٛدِس میٖٹرس سۭتۍ تہِ بیکار، وۄنۍ کیٛاہ کرو؟ چھا؟ کتھ بوٗزِتھ؟ تیٚلہِ سا تھوٚد ؤتھِو، اَتھ کیٛاہ وٕچھو؟ مےٚ وَنیو تۄہہِ ترٛٮ۪نوَے دُنیٲیی چیٖزَن ہٕنٛز مِثال تہِ پنٛنہِ وجوٗدٕچ۔ أسۍ وجوٗد چھُ اَسے میون، مگر بیٛاکھ چیٖز چھُنہ اَسہِ منٛز۔ جسمٕے یوت ما، اَسہِ منٛز چھُ ایٖمان تہِ۔ وۄنۍ چھُ مینُن، کانٛہہ چھُ دَپان، بہٕ چھُس ایٖماندار، تھوٚد۔ ٹھیٖک، یہِ گوٚو تالہِ پٮ۪ٹھ۔ بیٚیِس چھُ وَنان، ژٕ حظ چھُکھ بے ایٖمان۔ تہٕ سُہ ما مانہِ یہِ؟ یہِ چھُنہ وۄنۍ وٕچھُن أمِس کَتھ وانَس پٮ۪ٹھ گژھو أسۍ۔ یہِ نِمو نہ سۄنرِس نِش شہر، یہِ نِمو نہ گوٗرِس نِش، یہِ نِمو نہ سٕژَس نِش، کِنہٕ یہِ نِمون ہسپتال، خۄدا دِیِن نجات، دَپُکھ، ییٚمِس وٕچھتو ایٖمان تَتہِ لایَن نہ؟ اگر کانٛہہ نِمون ہسپتال، ییٚمِس وٕچھو ایٖمان لایہِ نہ کِنہٕ کِہیٖنۍ؟ کِنہٕ مِلٹری نِش نِمون، تَتہِ تہِ کیٛاہ وٕچھنَس؟ اَکھا ؤنِو وۄنۍ، چھا وٕچھُن ایٖمان تہِ اَسہِ؟ ایٖمانَس چھِنہٕ یِمَے لیولہٕ۔ کٲنٛسہِ آسہِ ہاے لیول ایٖمانَس، کٲنٛسہِ آسہِ دۄنُے پَہَم، کٲنٛسہِ آسہِ نہٕ کِہیٖنۍ، کانٛہہ آسہِ آبٕے یوت، رنٛگٕے یوت آسٮ۪س دۄن۔ اَصٕل کَتھ بیٚہہِ نہٕ اَسہِ۔ یۄس کَتھ اَسہِ بکار یی دۄنوٕنی دُنیاہَن منٛز، یہِ چھُ، اَتھ چھِنہٕ أسۍ تیار بوزنہٕ خٲطرٕ۔ أسۍ چھِ صرف تیار وَدنہٕ خٲطرٕ، ژھوٚرُے نہ ہوٚکھ تہٕ نہ اوتُر تہٕ نہ چھُ تَتھ لوٚٹ تہٕ نہ چھُ تَتھ کھوٚٹ۔ اَمہِ خٲطرٕ چھُ قرآنِ مجیٖد، یُس مےٚ ووٚن کہِ فرقان، فرقان لفظ یُس چھُ، اَتھ تہِ چھُ وٕچھُن اَسہِ، یہِ کیٛاہ معنی چھُ۔ سٲنۍ نظریہ چھُ فرقان، سُہ گوٚو قرآنِ مجیٖد۔ یِتھ پٲٹھۍ قرآنُک تصوُر اوس اَسہِ، یہِ گوٚو قرآنِ مجیٖد، تِتھَے پٲٹھۍ ییٚلہِ فرقان وَنو نہٕ یا قرآن وَنو نہٕ، یہِ چھُ ہیوٗ چھا؟ ہیوٗ چھُنہٕ معنی۔ ہُتھ بوٗز اَسہِ معنی دۄن جُمعہ، آز بوزو فرقان کیٛاہ۔ أتی تَرِ اَسہِ فِکرِ قرآن کیٛاہ چھُ۔ فرقان، ییٚلہِ فرقان لفظ وَنو، یکدم آو تصوُر، یہِ چھُ سون قرآن۔ گۄڈٕ وٕچھو أسۍ الگ الگ، کَرو أسۍ جُز اَتھ، یہِ کَمہِ منٛز چھُ درٛامُت۔ یہِ چھُ درٛامُت فرقت منٛز۔ فرقت۔ فرقت۔ فرقت گوٚو الگ الگ، جُدا جُدا۔ پتہٕ نیرِ اَمہِ منٛز فرق۔ یَتھ کر سا فرق۔ چھِنہ أسۍ وَنان، تَل سا یَتھ تہٕ یَتھ کر فرق۔ گوٚو، یہِ وٕچھ سا یہِ کیٛاہ چھُ، یہِ وٕچھ سا یہِ کیٛاہ چھُ۔ سۄ گٔے یِہوٚے فرق۔ پتہٕ گوٚو، ییٚمہِ سۭتۍ یہِ فرق کرو، سُہ گوٚو فرقان۔ یعنی یہِ چھُ وۄنۍ سامُت۔ وۄنۍ کیٛاہ نیرِ فرقانُک مطلب؟ کہوت۔ گٔے نٲزِل کہوت۔ اگر کٲشُر ترجمہٕ اَتھ کرو کہِ خۄدایَن ہسا کوٚر نٲزِل فرقان، یہِ أسۍ چھِ لیکھان اَتھ ترجمہٕ والیو یا یِم نہ یِم چھِ تفسیٖر قرآنُک، خۄدایَن ہسا کوٚر نٲزِل فرقان، فرقانٕے لیوٚکھمُت۔ اَڑیو لیوٚکھمُت قرآن کوٚرُن نٲزِل، اَڑیو لیوٚکھمُت فرقانٕے۔ فرقانَس نہٕ معنی لیوٚکھمُت۔ ژےٚ لیوٚکھُتھ فرقانَس فرقانٕے، یہِ چھُ عربی لفظ۔ ژٕ لیکھُس اردو پٲٹھۍ لفظ۔ اردو وٲلِس یی بوزنہٕ، انگریزی وٲلِس، اگر وۄنۍ انگریزی وٲلِس آسہِ یہِ پرُن، انگریزی وٲلِس تہِ چھُ قرآنٕے، تٔمِس کیٛاہ وَنہِ یہِ ژےٚ گٔے فرقان نٲزِل؟ تٔمِس چھُ وَنُن تٔمِس انگریزی پٲٹھۍ ژےٚ کیٛاہ گٔے نٲزِل؟ تہٕ کٲشرِس کیٛاہ وَنہِ؟ کٲشرِس چھُ أمِس وَنُن خۄدایَن کوٚر نٲزِل کہوٹ۔ اَدٕ تَرِ فِکرِ کہوٹ، مگر کہوٹ چھُنہٕ کانٛہہ سامانہ یُس نٲزِل گٔے۔ انگریزی پٲٹھۍ ییٚلہِ وَنو أسۍ، اَتھ ترجمہٕ کرو أسۍ انگریزی پٲٹھۍ، اَتھ کیٛاہ فرقان ہسا گوٚو نٲزِل۔ أسۍ وَنو اَتھ ریویلڈ، یعنی نٲزِل گوٚو، یا سیٹ ڈاوُن، یا ہیٚرِ سُہ ووٚتھ بۄن۔ تہٕ اَکُے لفظ چھُ اَتھ ریویلڈ، REVEALD، ED، reveal. Revealed گوٚو ہیٚرِ وَسُن بۄن، نٲزِل گژھُن، پیور لفظ چھُ اَتھ یِہوٚے۔ ریویلڈ کیٛاہ؟ کہوٹ، کرٛیٹیٖریَن۔ ریویلڈ کرٛیٹیٖریَن۔ نٲزِل ہسا گٔے کہوٹ۔ ییٚلہِ وۄنۍ کٲشُر کروس، ووٚتھ ہسا ہیٚرِ کہوٹ۔ نٲزِل گژھِ وۄنۍ عربی لفظ، أسۍ وَنو کٲشُر لفظ، ؤژھ ہیٚرِ کہوٹ۔ ؤژھ ہیٚرِ کہوٹ۔ یہِ چھُ کٲشُر لفظ۔ خٲر، أسۍ گژھو معنیَس کُن زیادٕ۔ اَمہِ سۭتۍ چھُ تران فِکرِ کہِ قرآنٕچ دٔلیٖل، یہِ کوٗتاہ چھُ سَنُن لفظن لفظن۔ تہٕ یہِ چھُ سامان اکھ، یہِ چھُ، اَتھ کرو پتہٕ بیٚیہِ کَتھ أسۍ۔ تہٕ فی الحال کرو بیٚیہِ أسۍ ہُتھ، یُس کلام فرمو بُزرگو، کہِ ییٚلہِ ہسا نیرکھ سۄن ہیٚنہِ، تیٚلہِ نہ سا ہیٚزِ سۄن، ہسا ہیٚزِ اصل، کہوٹ ہسا دیٖزِ۔ سۄنُے یوت چھُنہٕ وۄنۍ، ییٚلہِ ہسا نیرکھ ژٕ بازر کُنہِ قٕسمٕچ خریٖدٲری کرنہٕ خٲطرٕ، یہِ نہٕ سا بٕتھِس گژھکھ عاشق، گاو آسہِ بٔڑ تھٔز زنٛگہٕ واجِنۍ، 2 کوینٹل آسہِ وزن، یہِ نہٕ یِہوٚے ہا دۄد دی نہٕ گرِ کِہیٖنۍ، یہِ تُلہِ لتہٕ۔ ٲسِن سا نِچی، مگر کہوٹ دِس وٕچھنہٕ چھا دِوان؟ یِتھَے پٲٹھۍ آسان ہر چیٖز۔ چھا دھوکہٕ چھا لگان؟ یہِ گاسہٕ ستھ کھٔرۍ گٔے دۄہس تہٕ دۄد دی نہٕ کِہیٖنۍ۔ لذتِ کہوٹ۔ تہٕ فرمووُکھ، زرِ قلب و زرینی کو در عیار، بے محق ہرگز نداری اعتبار۔ ییٚلہِ سا ژٕ اعتبار کرکھ سۄنہٕ وَسَس کُنہِ تہِ چیٖزَس بغٲر کہوٹ۔ تہٕ ییٚلہِ اکھ سٲلِک یِمن منزلن، واریاہن منزلن طے کران چھُ خۄداے سٕنٛدِ فضلہٕ سۭتۍ، أمِس چھُ یہِ سامان یِوان عطا کرنہٕ، کاہ وُٹھ۔ أمِس چھُ یِوان، یہِ چھُ پتہٕ نظرِ سۭتۍ وٕچھان أنٛدرِم حال اِنسانس، أتی چھُس دِوان شیٚچھ، کھا تٔمِس فِکرِ ترِ یا نہٕ۔ تہٕ ونان چھُ بُزرگ اتھ بارس منٛز کاہ وچہِ مُتعلق۔ چون خدا در دل نهد مهک را۔ ییٚلہِ ہسا خۄداے کٲنٛسہِ ہٕنٛدِس دِلس منٛز یہِ کاہ وۄٹھ پٲدٕ کران چھُ، ہر یکی را باز گرداند ز شک، سُہ ہسا چھُ شک کیو دُنیاہو منٛز نیران یقیٖنس کُن یِوان۔ کاہ وچہِ سۭتۍ۔ کیٛاہ توٚرُن مےٚ فِکرِ؟ ییٚلہِ ہسا خۄدا تعالیٰ یِہوٚے کاہ وۄٹھ، یِہوٚے سامان اللہ تعالیٰ پننٮ۪ن ٹاٹھٮ۪ن عطا کران چھُ، تٔمِس نہ سا چھُنہٕ دھوکہٕ لگان تیٖتۍ کینٛہہ۔ سُہ ہسا چھُ وٕچھٲنۍ وٕچھٲنی اِنسانس ونان، ژٕ کمہِ مقصد آکھ یوٚتتھ؟ ژےٚ کیٛاہ مقصد چھُے؟ ژٕ کمہِ نیت آکھ؟ کیٛاہ آو نہٕ یہِ سمجھ؟ یہِ گٔے فقیٖر سٕنٛز کتھ، یہِ چھُ فقیٖرس یِوان دِنہٕ۔ فقیٖر سٕنٛز یہِ کاہ وۄٹھ چھِ سامان، یہِ چھُ فقیٖرس یِوان دِنہٕ۔ یہِ چھُ ملنگن یِوان دِنہٕ۔ یہِ چھُ دوستِ خۄداین یِوان دِنہٕ۔ توے چھُکھ ووٚنمُت، اتقوا بفراسة المؤمن، مومنہِ سٕنٛزِ نظرِ کھوژ۔ یعنی کھوژ یہِ معنی نہٕ کانٛہہ، ژٕ گژھہَس پھٔلۍ مٔتھِتھ ریشَس یَپٲرۍ، ژٕ گژھہَس دستار پٲجا دِتھ، لَٹھکہٕ ترٛاوَکھ ہُپٲرۍ، بہٕ گژھہَس کٲکی ہاونہِ علمہٕ، یِم گژھہَس یِم یِتھ پٲٹھۍ زنٛگہٕ وَہَر، یِم نہ أمِس چھِنہٕ ژےٚ سۭتۍ کِہیٖنۍ۔ یہِ وَنہِ سورُے اول وانٛگُن أتی، ؤلۍ ؤلۍ نیر، نَتہٕ کَرِ یہِ کھٔجل یہِ۔ کیٛاہ معنی آسہِ؟ اَتھ چھِ رسوٗلِ پاکو ووٚنمُت، حدیث قدسیَس منٛز ووٚن، یہِ ووٚن خۄدایَن، اتقوا، کھوژ فقیٖر سٕنٛزِ نظرِ۔ کیٛازِ؟ انہ ینظر بنور اللہ، یہِ چھِ خۄداے سٕنٛزو چشمو وٕچھان۔ أمِس چھِ خۄداے سٕنٛدِ گاشہِ منٛز گاش۔ اور بہٕ گژھٕ کٲگی پٲگی ہٲوِتھ، کٲگی گژھٕ مولوِیَن نِش، تِم چھِ پانہٕ کٲگی آسان، توٚتُے گژھٕ کٲگی۔ تَتہِ چھِ دستارَس مول۔ اللہ تعالیٰ دَپان، ییٚلہِ میٛٲنۍ ٹٲٹھۍ چھِ، تِمَن چھُس بہٕ دِوان سامان اَتھ سماجَس منٛز پَکنہٕ خٲطرٕ۔ ژےٚ کِتھ پٲٹھۍ تری اصل تہٕ خراب فکرِ، دوست تہٕ دشمن فکرِ، ایماندار تہٕ بے ایمان فکرِ؟ یہِ مۄٹھ دِنہٕ وول یُس ژھوٚرٕے آسہِ، یہِ مۄٹھ دِوان، أمِس چھُ یہِ تہِ آسان پتہ، مےٚ یہِ چھِ مۄٹھٕے یٲژ، یہِ چھِ جعل سٲزی۔ یُس یہِ وَنان، یہِ چھُ أمِس تران فکرِ، یہِ وَنان چھُس نہٕ کینٛہہ۔ کیٛازِ؟ تَتھ چھُ منع، مہ وَن کٲنٛسہِ کینٛہہ، تَتھ چھُ منع، مہ کَرُس کینٛہہ۔ یہِ تہِ چھُ اوٗرۍ اکھ۔ غرض، أسۍ چھِ لفظِ فرقانس نِش وٕنکیٚس، تہٕ فرقان لفظ فکرِ تارنہٕ خٲطرٕ پیٚیہِ اتھ ییٖتۍ گتہٕ گیٖرۍ کرٕنۍ، یِم کینٛہہ مثال دِنہِ، محض اسہِ گٔژھ کتھ یِنۍ سمجھ۔ تہٕ وۄنۍ کرو فرقانس مُتعلق کتھ قرٲنی لیولہِ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ تبارک الذی نزل الفرقان۔ تبارک الذی، سٮ۪ٹھاہ برکت وول چھُ سُہ۔ سُہ ہسا چھُ فُل آف بلِسِنگ، سٮ۪ٹھاہ برکت وول چھُ سُہ۔ کۭژاہ برکت چھس؟ تٕہنٛزن برکتن چھُنہٕ شُمار کینٛہہ، تٕہنٛدِس عطا کرنس چھُنہٕ شُمار کینٛہہ۔ آتاہ کثیرا، یُس سُہ بٲگراوان چھُ، تتھ ہٮ۪کو نہٕ میٖژ کٔرِتھ، تول کٔرِتھ، گٔنٛزرِتھ۔ خۄداے آسہِ تہِ کران۔ کۭژاہ برکت چھےٚ تہٕ کوٗتاہ دِنہٕ وول چھُ سُہ، سُہ کوٗتاہ دِوان چھُ۔ فرمووُکھ، اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ سٲری، وما من دابة فی الارض، چھُنہٕ کانٛہہ کیٚمۍ کرۭٛلا یتھ زٔمیٖنہِ منٛز، فرماوان اللہ تعالیٰ۔ یتھ منٛز کۭتیاہ کیٚمۍ کرۭٛل چھِ؟ کانٛہہ ہیٚکہِ شُمار کٔرِتھ؟ کینٛہہ چھِ تِم یِم نہٕ اَسہِ اَتھِ یِوان چھِ، یِم دوٗربیٖنو منٛز تہِ چھِنہٕ سہل سہل اَتھِ یِوان۔ دَپان چھُنہٕ کانٛہہ یتھ کایناتس منٛز دابہ، دابہ گوٚو کیٚمۍ کرۭٛل۔ أمۍ ووٚن نہٕ وۄنۍ اِنسانن، جانورن ہٕنٛز کتھ کینٛہہ، اتہِ چھِ کتھ کیٚمٮ۪ن کرۭٛلن ہٕنٛز۔ یِم یتھ زٔمیٖنہِ منٛز چھِ، الا علی رزقها، ییٚمۍ سٕنٛز ذِمہٕ دٲری نہٕ مےٚ چھےٚ رِزق دِنٕچ۔ یعنی یتھ کایناتس منٛز یُس تہِ کیٚمۍ کرۭٛل چھُ، خواہ زٔمیٖنہِ تل چھُ، خواہ زٔمیٖنہِ پٮ۪ٹھ چھُ، خواہ گاسس منٛز چھُ، خواہ آبس منٛز چھُ، خواہ سیٚکہِ منٛز چھُ، خواہ ربہِ منٛز چھُ، خواہ کھاہَس منٛز چھُ، خواہ آنٛچَن منٛز چھُ۔ آنٛچہِ گٔے کینٛہہ آنٛچہِ، مےٚ وٕچھ پَرُس، یہِ ہسا یہِ اَمبہِ ٲنٛٹ چھِ سٮ۪ٹھاہ دٔر۔ پَتہٕ پھُٹرو اَسہِ اَمبہِ ٲنٛٹ، یوٗت کیوٚم درٛاو۔ گوٚو، اَتھ منٛز تہِ چھُ، کَنہِ منٛز تہِ چھُ بعضے نیران کیوٚم۔ اَتہِ آو، چھُنہٕ کانٛہہ کیٚمۍ کرۭلا یَتھ کایناتَس منٛز، ییٚمِس نہٕ بہٕ رِزِق واتناوٕ۔ یہِ چھُ أہٕنٛز عطا، یہِ چھُ أہُنٛد دسترخوان۔ اَتہِ سیوٚد أہُنٛد دسترخوان چھُ ذرٕ ذرس پٮ۪ٹھ۔ خدایا، اَسہِ تہِ کر پننہِ دسترخوانس پٮ۪ٹھ تھاو۔ اَسہِ مہٕ نہِ باقین ہٕنٛدٮ۪ن دسترخوانن۔ اَسہِ مہٕ نہِ ظٲلمن ہٕنٛدٮ۪ن آنگنن۔ اَسہِ کھیاو پننہِ دسترخوان۔ خدایا، ژٕ چھُکھ نا وَنان، میون دسترخوان چھُ پرٛٮ۪تھ کٔمِس تہٕ کرۭلس برونٛہہ کنہِ۔ أسۍ چھِ انسان۔ پتہٕ چھِنہٕ أسۍ انسان سٕنٛز صفت چھِنہٕ، مگر انسان چھِ۔ أسۍ چھِ اُمتی رسول خدا۔ اَسہِ کھیاو رٕژٕ رٕژٕ نعمژٕ، عزتہٕ واجنہِ نعمژٕ، معیٲری نعمژٕ، پننہِ سخاوت کِس دسترخوانس، پننِس رسول کریم سٕنٛدِس دسترخوانس، بپاسہِ رسول خدا۔ یہِ کوٗتاہ بجر چھُ سٲنِس خدایس۔ یہِ شک کوٚڑ أمۍ اَسہِ اَمہِ سۭتۍ کہِ میٲنۍ یۄس ربوبیت چھِ، میٲنۍ یۄس خالقیت چھِ، سۄ ہسا چھِ تیٖژ وسیع، کانٛہہ کیٚمۍ کرۭل یُس یتھ کایناتس منٛز چھُ، أمِس چھُس بہٕ پننہِ پننہِ حسابہٕ، یہِ أمِس رِزق چھُ کھیوٚن، تہِ چھُس بہٕ أمِس واتناوان۔ اتھ پٮ۪ٹھ گژھِ نہٕ یقیٖن۔ ییٚلہِ وۄنۍ اَسے آسہِ وہمہٕ، اشرف المخلوقاتسٕے آسہِ وہمہٕ، کالچس کیٛاہ کھٮ۪مہٕ؟ اگر شہر گوس، تتہِ کیٛاہ کھٮ۪مہٕ؟ اگر حجس گوس، تتہِ کیٛاہ کھٮ۪مہٕ؟ اگر ریٖشی سُنٛد گوس، لوٚگُم فاقہٕ۔ یہِ چھُ اَسہِ وہمہٕ۔ تَوَے چھُ تُلان أسۍ بَتہٕ لیٚجہِ سۭتۍ۔ أسۍ چھِ تُلان 10 لیٚجہِ سۭتۍ، اَسہِ چھُ تاوُن۔ پَتہٕ کھیٚیہِ یہِ تَتہِ تٔہرٕے کھیٚیہِ، قہوٕ پیالہٕ چیٚیہِ، فاقے روزِ نہٕ کینٛہہ۔ بلکہِ تَمہِ کھۄتہٕ تہِ اَصٕل کھیٚیہِ یہِ أمِس تصورسٕے منٛز آسہِ۔ مگر ییٚلہِ أمِس یہِ، اَمیُک معنی گوٚو نہٕ أسۍ نیرو وۄنۍ ژھوٚرُے، نہ، سۄ غلطی چھَنہٕ کَرٕنۍ۔ کینٛہہ نَتہٕ کینٛہہ چھُ زادِ راہ سۭتۍ تُلُن، سۭتۍ مُٹ پوٚت پوٚت چھُ، یہِ چھُ سۄن۔ مگر نیت گژھِ آسٕنۍ یہِ کہِ مےٚ سوزِ اللہ تعالیٰ رِزق۔ مگر تٔمۍ چھُ ووٚنمُت مےٚ، نہ، پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ ژٕ کیٛازِ دارکھ تَتہِ اَتھ؟ ہُتٮ۪ن آسان بَتہٕ کھٮ۪وان ایٚکسکرشن وٲلۍ، ژٕ روزکھ وٕچھنہِ۔ تِم دَپنَے، ہے، ژٕ وَل حظ کھےٚ ژٕ تہِ، نہ تہِ چھُنہٕ کَرُن، ژےٚ گژھی پَنُن۔ وۄنۍ چھُ الغٲب ییٚلہِ نہٕ ٲسی سۭتۍ، تیٚلہِ وٲتی اوٚتُے۔ تیٚلہِ اَننَے اوٚتُے ژےٚ بیٚیہِ دَپنَے کھےٚ۔ گژھِ یقیٖن آسُن أمِس رزاقس پٮ۪ٹھ۔ گژھِ آسُن کِنہٕ کِہیٖنۍ؟ خۄدایا اَسہِ کر رحم۔ پتہٕ ونان اللہ تعالیٰ أمِس کٔمِس کرٛیلس مُتعلق، یعلم مستودعها ومستقرها۔ بہٕ ہسا چھُسن زانان یہِ کٔمۍ کرٛیل کپٲرۍ کپٲرۍ چھُ دۄہس پکان، ریٚیہِ کپٲرۍ چھِ پکان، مۄہ کپٲرۍ چھُ پکان، نیُک کیوٚم کپٲرۍ چھُ پکان۔ چھُنہ شُمار رُستی کٔمۍ؟ مےٚ ہسا چھِ پتہ کپٲرۍ کپٲرۍ چھُ کُس کیوٚم پکان۔ او، اکھ گوٚو رِزق، بیٚیہِ ہسا چھُ پتہ کُس کیوٚم کتٮ۪تھ چھُ وٕنکیٚس، وۄنۍ کوٚت درٛاو، کر یِیہِ واپس، کوٚتٮ۪ن ووت، یہِ تہِ ہسا چھُم پتہ۔ آسہِ سا کِنہٕ کِہیٖنۍ؟ اڑٮ۪ن نہ بیٚہہِ نہٕ۔ ہے، دَپہِ یوٗت کتہِ آسٮ۪س پتہ۔ ییٚلہِ وۄنۍ کیٚمٮ۪ن کرٛیلن ہُنٛد چھُس پتہ، یہِ کپٲرۍ کپٲرۍ چھُ پکان، میون ترٮ۪س نہ فِکرے؟ بہٕ گژھٕ ژوٗر کرنہِ تہٕ میون آسہِ نا وٕچھٲنی؟ ہے، با خۄدا ؤنِو۔ بہٕ گژھٕ کٲنٛسہِ ہُنٛد، یہِ ہسا یہِ خۄدا دِنۍ نجات، ڈاکہٕ دِنہِ کٲنٛسہِ باغس، گانس، خۄدا دِنۍ نجات بیٚیہِ کُنہِ، یہِ آسہِ نہٕ وٕچھٲنی۔ کوٗتاہ چھِ أسۍ غلط فہمی منٛز، مےٚ وٕچھ، بہٕ وٕچھس نہٕ کٲنٛسے، بہٕ وٕچھس نہٕ کٲنٛسے۔ مستودعها، مستودعها ومستقرها۔ مستقر گوٚو ییٚتٮ۪ن سُہ روزان چھُ، استقرار ییٚتٮ۪تھ کٔرِتھ چھُ، قرار ییٚتٮ۪تھ کٔرِتھ چھُ۔ مستودعها ییٚتٮ۪ن سُہ اورٕ یور کران چھُ۔ مےٚ چھِ پتہ کُس کٔمۍ کرٛیل کپٲرۍ کپٲرۍ چھُ پکان، پتہٕ کوٚتَتھ چھُ راتس ڈیرٕ دِوان، ڈیرٕ کتٮ۪تھ چھُس۔ کانٛہہ چھُ واتان ٲلِس منٛز، کانٛہہ ہیٚکہِ نہٕ، مگر ییٚتٮ۪تھ چھُ تتٮ۪تھ، تتٮ۪تھ چھِ مےٚ پتہ أمۍ کتٮ۪تھ گُزٲر أمۍ کٔمۍ کرٛیل رات۔ آے اتھ منٛز تبارک، برکت وول خدا چھُ، سوزن وول خدا، عطا کرن وول خدا چھُ۔ خدایا، اَسہِ تہِ کر، سانٮ۪ن گرن کر عطا، برکت کر عطا، برکت کر عطا۔ سانٮ۪ن چندن کر برکت، سانٮ۪ن لیٚجن کر برکت، سانٮ۪ن زینس کر برکت۔ بہٕ باسہِ رسول۔ یہِ کُس خدا چھُ؟ الذی، سُہ خدا۔ نزل الفرقان۔ نزل چھُ پاسٹ، نٲزِل کوٚرُن۔ گوٚو ریویل، أمۍ کوٚر نٲزِل۔ کیٛاہ کوٚرُن نٲزِل؟ الفرقان۔ نزل الفرقان۔ ییٚتٮ۪ن تہِ آو ال، ییٚتہِ۔ نزل ال۔ آوا؟ نزل ژٹو یوکُن، الفرقان۔ یہِ ال ووٚن اَسہِ اوترٕ۔ یہِ چھُ پراپر۔ پراپر کہوٹ۔ کہوٹ کۭژاہ چھِ؟ سۄنٛدرِس چھےٚ کاہ وٲٹ، گوٗرِس چھےٚ کاہ وٲٹ، ڈاکٹرس چھےٚ کاہ وٲٹ، چھےٚ نا؟ یِم گٔے دُنیٲیی کاہ وٲٹۍ، مگر ییٚتٮ۪ن چھِ خصوٗصی کاہ وٲٹۍ۔ ہُم آیہِ مثال دِنہٕ خٲطرٕ۔ ہُم گٔے عموٗمی کاہ وٲٹۍ۔ تۄہہِ کیٛاہ وَنہٕ سَمجھ؟ یِتھ پٲٹھۍ الکِتابَس نِش چھُ ویلیوٗ تھاوان الف لام، تِتھَے پٲٹھۍ چھُ کاہ وَچہِ نِش تہِ تھاوان یہِ ویلیوٗ۔ الفرقان، اَکھ خصوٗصی کاہ وَچ، یۄس شک تہٕ شُبہاتو ورٲے چھِ۔ خصوٗصی آیہِ اَتہِ وَننہٕ۔ گوٚو ساروی کھۄتہٕ بٔڑ کاہ وَٹ، ساروی کھۄتہٕ اعلیٰ کاہ وَٹ، ساروی کھۄتہٕ شکو تہٕ شُبہاتو ورٲے کاہ وَٹ۔ وۄنۍ کیٛاہ نیرِ معنی؟ تبارک الذی، برکت وول چھُ سُہ خۄداے، سُہ الذی گوٚو سُہ موصوٗف، اِشارٕ چھُ خۄدایَس۔ نزل الفرقان، ییٚمۍ نٲزِل کٔر کاہ وَٹ۔ کۄس کاہ وَٹ؟ خصوٗصی کاہ وَٹ، خاص کاہ وَٹ۔ آز وَسو أتی أسۍ۔ نزل الفرقان، who revealed a proper criterion، ییٚمۍ ہسا اکھ خصوٗصی کاہ وَٹ کٔر نٲزِل۔ وۄنۍ چھُ سوال، یہِ کاہ وَٹ یۄس خۄدایَن ووٚن، یہِ چھُ معجزٕ۔ یہِ چھُ معجزٕ سٲنِس رسوٗلَس۔ تمام پیغمبرن آیہِ معجزٕ دِنہٕ۔ یدِ بیضا چھُ، چھا؟ عصا شریف چھُ۔ سٲنِس رسوٗلِ خۄدایَس تہِ آو معجزٕ دِنہٕ، زوٗنہِ کٔرِن زٕ، یہِ تہِ چھُ معجزٕ۔ معراج شریف کوٚرُن، یہِ تہِ چھُ معجزٕ، چھا؟ مگر تِمو دۄیو بڑیو معجزو کھۄتہٕ چھُ یہِ ساروی کھۄتہٕ بوٚڑ معجزٕ۔ سامان آو نہٕ سارنٕے دِنہٕ۔ سٲنِس رسوٗلِ خۄدایَس آو معجزٕ، کوٚر تٔمۍ، یہِ ہسا یہِ، کیٛاہ وَنان چھِ، معراج۔ سُہ گوٚو، أڑۍ مانان، أڑۍ چھِنہٕ مانان۔ چھا؟ زوٗنہِ گٔے زٕ، أڑۍ دَپان، أسۍ مانو نہٕ، وۄنۍ کیٛاہ کَرو؟ مگر قرآن یُس کَتھ چھُ، یُس معجزٕ چھُ، یہِ چھُ بوٚڑ بارٕ سامان رسوٗلِ خۄدایَس، یُس نہٕ یوٗت سامان کٲنٛسہِ آو دِنہٕ۔ یہِ چھُ سامان، یہِ بوٗزِو تُہۍ أزۍ گۄڈٕنِچ لَٹہِ۔ یہِ چھُ معجزٕ سٲنِس رسوٗلِ خۄدایَس۔ کُس معجزٕ چھُس یَتھ سماجَس منٛز قیامتس تام؟ ژےٚ ہسا دِیی یہِ کاہ وَٹ ہٲیِتھ، کُس چھُ چون تہٕ کُس چھُنہٕ چون، کُس چھُ اصل تہٕ کُس چھُ فراڈ، کُس چھُ جعل ساز تہٕ کُس چھُ ایٖماندار۔ اَتہِ چھُ آسہٕ پاسہٕ کیٛاہ کَرِ اَتہِ حضرت موسیٰ سُنٛد کاہ وَٹ؟ سُہ نیوکھ ژوٗرِ۔ پَتہٕ ووت کوٚت تام، پَتہٕ ووت کوٚت تام، پَتہٕ ووت کوٚت تام، پَتہٕ چھُنہٕ وٕنکیٚس کِہیٖنۍ۔ مثلاً، معجزٕ چھُ رسوٗلِ خۄدایَس، سُہ چھُ اوٚنٛگُج مُبارکہ منٛز درٛاو آب، یہِ تہِ اوس معجزٕ تہٕ سُہ گوٚو۔ مگر قرآنِ مجیٖد یُس معجزٕ چھُ، یُس سامان چھُ، یہِ چھُ آز تہِ، یہِ اوس راتھ تہِ، یہِ آسہِ پگاہ تہِ۔ یہِ چھُ سامان۔ کاہ وَٹ، یِم تۄہہِ دٔپِو، کاہ وَچہِ ورٲے، کاہ وَٹ چھِ قیامتس تام۔ مےٚ تہِ چھےٚ کاہ وَٹ، ژےٚ تہِ چھےٚ کاہ وَٹ۔ یہِ کاہ وَٹ روزِ۔ ہُہ معراج گوٚو، تَتھ چھِ أسۍ ییٚلہِ معراج یی تہٕ وَنو أسۍ، ہُپٲرۍ گوٚو، یَپٲرۍ گوٚو، پَتہٕ گوٚو ہُپٲرۍ، پَتہٕ گوٚو ہُپٲرۍ، راتَس تھکو۔ صُبحَس آسو بیٚیہِ تی، أڑۍ وَنان نہ سا، یہِ وَنان، أڑۍ وَنان کیٛاہ۔ مگر یہِ چھُ سامان، یہِ چھُ تیوٗت بوٚڑ کاہ وَٹ، تیوٗت سامانہٕ۔ مٲنۍتو، دُنیاہَس منٛز یِم سامانہٕ بَنٲومٕتۍ چھِ بٔڑۍ بٔڑۍ دُنیاہَن، تِم چھِنہٕ اَتھ نِش مُشکِل۔ تِم کیٛاہ گٔے؟ کیٛازِ تِم ہٮ۪کَن سٔڑِتھ، تِم ہٮ۪کَن ناکام تہِ گٔژھِتھ، ہٮ۪کَن نا؟ تِمَن بَنہِ نہٕ اَتھٕ تہِ لاگُن۔ یَتھ چھِ أسۍ اَتھٕ لاگان، یہِ چھِ أسۍ چَندَس تہِ تھاوان، یہِ چھِ أسۍ گَرَن منٛز تہِ تھاوان۔ ہے، سُہ ہٮ۪کو نہٕ چَندَس منٛز تھٲیِتھ، سُہ ہٮ۪کو نہٕ گَرِ تھٲیِتھ۔ خۄدا دِیِن تِمو سامانو نِش نجات۔ مگر تَمہِ پَتہٕ چھِ سۄ کاہ وَٹ چَندَس منٛز ٲسِتھ تہِ، یعنی ہُم سامان چھِنہٕ مُجرم۔ یہِ بیوٗٹھ، یِہوٚے بیوٗٹھ۔ یہِ بوٗزوا نٔو کَتھ آز تۄہہِ؟ کاہ وَٹ۔ کیٛاہ گٔے نٲزِل؟ کاہ وَٹ۔ یہِ چھُ پیور کٲشُر ترجمہٕ۔ انگریزی پٲٹھۍ ییٚلہِ ترجمہٕ کَرو یا اردو پٲٹھۍ، اس برکت والے خدا نے، اس برکت والے خدا نے مہک نازل کی، میٖم ہاے کی، مہک نازل کی، کاہ وَٹ کٔرٕن نٲزِل۔ کیٛازِ دِکھ نہٕ حق أکِس اردو، یہِ ہسا یہِ زبٲنۍ وٲلِس؟ کیٛازِ دِکھ نہٕ حق أکِس انگریزی بوزن وٲلِس؟ کیٛازِ دِکھ نہٕ حق أکِس پننِس کٲشرِس؟ کٔر نٲزِل تٔمۍ برکت وٲلۍ خۄدایَن اکھ خاص کاہ وَٹ، پیور کٲشُر ترجمہٕ۔ ییٚلہِ یہِ کاہ وَٹ اَسہِ کَنَن گژھِ، اَسہِ پیٚیہِ خیال، ہے، یہِ کاہ وَٹ گٔژھ نہٕ مےٚ تہِ لَگٕنۍ۔ ہے، سۄنرے کٔر الگ الگ کھٔٹِس تہٕ اصلس۔ ہے، گوٗرۍ تے الگ الگ دیُت کٔڑِتھ دۄد تہٕ پوٗنۍ۔ یہِ نا مےٚ تہِ کڑِ کانٛہہ دۄد تہٕ پوٗنۍ الگ ایٖمانس۔ گوٚو ایٖمانس کمہِ سۭتۍ چھُ وۄنۍ پرکھاوُن؟ کاہ وَٹ سۭتۍ۔ کاہ وَٹ کیٛاہ چھِ؟ قرآن۔ أسۍ چھِ بے خوف۔ اَسہِ چھُنہٕ پرواے، اَسہِ کُس میلہِ۔ مےٚ ووٚن بہٕ چھُس ایٖماندار، تہٕ چھُس تہٕ چھُس۔ مگر مےٚ چھَنہٕ پتہ، مےٚ ما آسہِ میٖٹر، مےٚ ما لگہِ میٖٹر، مےٚ ما لگہِ کہوٹ۔ اَمیُک کوٚر اَسہِ تصوُرٕے چھُنہٕ۔ تَوَے چھِ سٲری وَنان حض، أسۍ چھِ ایٖماندار، أسۍ چھِ مومِن، أسۍ چھِ حاج صٲب، أسۍ چھِ فقیٖر۔ کہوٹ ییٚلہِ نہٕ اَسہِ پتہ آسہِ، اَسہِ ما لگہِ کہوٹ؟ ہے، کیٛاہ نہٕ؟ ییٚلہِ یِہوٚے کہوٹ وٕنکیٚس چھِ دِوان، أتھۍ ووٚنُکھ لَچھِ منٛز اَکھا، ساسہٕ منٛز اَکھا، گوٚو کہوٹ ترٛایہِ نہٕ یَلہٕ کینٛہہ۔ کہوٹ چھےٚ ٹھس، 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 ٹھس کٔرِتھ پاوان۔ اَسہِ کیٛاہ چھِ یہِ ہسا یہِ بے خبری؟ کہوٹ نہ چھَنہٕ کُنہِ۔ مےٚ ووٚن ایٖماندار تہٕ وۄنۍ کَس چھےٚ پَتہ بہٕ چھُسا کِنہٕ کِہیٖنۍ؟ مےٚ ووٚن زبٲنۍ سۭتۍ۔ یہِ گوٚو یِہوٚے گِلڑ دار سۄن۔ مےٚ ووٚن، مےٚ تُل آسہٕ، مےٚ وول کمل، مےٚ وول یہِ، درٛاس بہٕ لُکہٕ ساس ساس بَتہٕ کھیٚنہِ۔ بس سا پیٖر۔ یا کہوٹ آسہِ أتی نہٕ۔ پتہٕ یِم فقیٖر آسان چھِ فٲیدٕ کٔرمٕتۍ خۄدایَن، تِم چھِ دوٗرے وٕچھان، یہِ آو سُہ شیطان یُس ہور ژایو۔ بہٕ تہِ ہسا چھُسو مشورٕ بوزان، نزدیٖک بہٕ۔ اللہ، تِم وَنان ہٮ۪کَن نہٕ سٲری ؤنِتھ۔ تہِ ہیٚکہِ کانٛہہ سا ؤنِتھ، یَتھ مُتعلِق ووٚن بُزرگو، یہِ کہوٹ ہسا چھِ خۄداے پننٮ۪ن دوستن دِوان پتہٕ نظرِ اَمیُک کہِ ییٚتٮ۪ن تِم کھوٚٹ تہٕ سۄن چھُ پتہٕ اصل ہُتہِ دوٗرِ پٮ۪ٹھ لگان۔ تِمن چھُ آسان یہِ حٲصِل گٔمٕژ اللہ تعالیٰ سٕنٛدِ طرفہٕ اکھ انعام آسان۔ توے چھُ وَنان فقیٖرس نِش کھوژ کس۔ اَتہِ ہسا گژھِ یُن تَگُن پَتہٕ، گژھُن تَگُن۔ چھا وَنان سٲری؟ یہِ کیٛازِ وَنان؟ أمِس چھِ کہوٹ۔ مِنِسٹرس نِش چھُنہٕ یہِ بِہوٕے، مولوِیَس نِش چھُنہٕ یہِ بِہوٕے، خلقن نِش چھُنہٕ یہِ بِہوٕے۔ فقیٖرس، تٔمِس چھُ سامان، تٔمِس چھےٚ شمشیر تَتہِ، تٔمِس چھا کینٛہہ بَلاے تَتہِ؟ تٔمِس کیٛاہ دٔلیٖل؟ سُہ جَنٛدٕ لٲگِتھ، تٔمِس نِش کیٛازِ وَنان یہِ کُن؟ وجہ چھُ یِہوٚے۔ تہٕ بہرحال، فرقان لفظ یُس چھُ، یہِ تھاوو أسۍ أتی وٕنکیٚس۔ ٹایم گوٚو ژیر، کامہِ ہُنٛد مےٚ چھُ پتہ آز کوٗتاہ تکڑٕ تٔرۍ چھِ کامہِ ہُنٛد۔ تہٕ أسۍ کرو أتھۍ پٮ۪ٹھ اختتام تہٕ فرقان لفظ ونو أسۍ بٕتھِ انشاءاللہ الرحمن بیٚیہِ۔ تہٕ اتھ نیرِ پتہٕ بیٚیہِ واریاہ معنی، کم زیادٕ گژھِ اَسہِ فِکرِ ترُن۔ فرقان دٮ۪و اَسہِ اَژِ وہمہٕ ہیوٗ مینن وولا چھُ کانٛژھا، کہوٹ دِنہٕ وولا چھُ کانٛژھا، لہذا زبٲنۍ دعویٰ نہ چلہِ نہٕ میون کِہیٖنۍ۔ یُس یہِ آیہِ کریٖم بہٕ پران چھُس، وٕنیُک کوٚر اَسہِ دۄن ترٛٮ۪ن لفظن، اَمہِ منٛزٕ نیرن سمندر نیرِ اَمہِ۔ آز گوٚو رٮ۪تھ پٮ۪ٹھ یہِ اَسہِ دۄن لفظن وَنان، تہٕ وَنہٕ کیٛاہ بہٕ لا علمی مُطابِق، مگر تَمہِ پَتہٕ تہِ وٕچھِو تُہۍ، أسۍ ما چھِ کُنے واتان، کُنُے واتان۔ ییٚمہِ منٛز نیرن تۄہہِ واریاہ چیٖز، انشاءاللہ الرحمن، تۄہہِ درٛاو پرٛٮ۪تھ کُنہِ منٛز واریاہ چیٖز، مگر ییٚمہِ منٛز یَتھ چھِ أسۍ لَمان کوکُن تام، ییٚتٮ۪ن سٲنۍ کُشادٕ گژھن سٲنۍ دِل، کُشادٕ گژھن سٲنۍ دٮ۪ماغ۔ تہٕ ؤتھِو، وۄتھ سا، پَر سا، پَر۔